اوس شراب کوٚرمُت حرام پروردگارن، ییٚتہِ چھِ بٲتلن ہٕنٛز بٲتلہٕ یِوان چنہٕ۔ چون تہٕ میون کردار وٕچھِتھ اننہٕ تِم ایمان؟ اننہٕ حض؟ ییٚلہِ تِم سٲنۍ حالت وٕچھن، تِم دپن، یہِ چھُنہٕ اسلام۔ سانہِ سۭتۍ چھِ وٕنکیٚس لُکھ اسلام نِش دوٗر گژھان، سانہِ سۭتۍ چھِنہٕ اسلامس نزدیٖک یِوان کینٛہہ۔ بلکہِ تِم ییٚلہِ وٕچھان چھِ، ییٚلہِ تُہۍ ساینٹسٹن ہُنٛد ایمان وٕچھِو، ییٚلہِ تُہۍ کِتابہٕ پٔرِو، کٔمۍ کِتھ پٲٹھۍ اوٚن ایمان، تِم چھِ ونان، اسہِ ہسا اوٚن ایمان یُس قرآنِ پاکن ساینسی اسلوب چھُ کوٚرمُت قرآنِ مجیدس منٛز قٲیِم۔ کیٛاہ اسلوب؟ اولم یر الذین کفروا۔ کیٛاہ یِم کٲفِر چھِنا وٕچھان، یۄس یہِ زٔمیٖن تہٕ آسمان اوس، یِم ٲسۍ پانہٕ ؤنۍ رلٲیِتھ، یِم ٲسۍ پانہٕ ؤنۍ رلٲیِتھ۔ پتہٕ ہسا گوٚو اکھ دھماکہٕ، اکھ آواز گٔیہِ، زٔمیٖن ہٕنٛز کھنٛڈ پیٚیہِ بۄن کُن، آسمان کھوٚت۔ ساینسن ییٚلہِ تحقیٖق کٔر، تِمو دوٚپ، برابر اوس زٔمیٖن تہٕ آسمان رلٲیِتھ، لیکن از برونٛٹھ 1400 ؤری اوس نہٕ ساینسُک دورٕے کُنہِ، تَمہِ ساتہٕ کٔمۍ ووٚن یہِ زٔمیٖن تہٕ آسمان اوس رلٲیِتھ؟ یہِ ہسا چھُ پٔزۍ پٲٹھۍ کٔمۍ سُنٛد کلام؟ ذاتِ ذوالجلالِ حضرتِ، کہِ خۄدا چھُ ونان، از برونٛٹھ 1400 ؤری کہِ یہِ زٔمیٖن تہٕ آسمان اوس اِکوَٹہٕ۔ پتہٕ ہسا گٔے اکھ آواز کہِ آسمان گوٚو ہیوٚر کُن، زٔمیٖن آو۔ یہِ چھُ سورہ توبہس منٛز۔ تمام حمد و ثنا، تمام تعریفات، تمام تسبیحات، تہلیلات شوٗبن ذاتِ پاکِ حضرتِ اللہ جل شانہ و جل ذکرہ۔ بیٚیہِ ٲسِن بکثرت سان درود و سلام، درود و رحمت، درود و عظمت بر ذاتِ احمد مجتبیٰ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ ذاتِ اقدسس۔ سون موضوع یُس ماہ رمضان برونٛٹھ چلان اوس، سیرت اولیاء رحمت اللہ تعالیٰ علیہم اجمعین۔ قرآن مجید کمن چھُ ولی ونان، رسول اللہ صلی اللہ علیہ وسلمو کمن چھُ ولی ووٚنمُت۔ یتھ متعلق اکھ کتاب چھِ لیچھمٕژ شیخ الاسلام شیخ ابن تیمیہ رحمت اللہ تعالیٰ علیہ، الفرقان بین اولیاء الرحمن و اولیاء الشیطان۔ اتھ کتابہِ چھُ اردو ترجمہٕ تہِ گوٚمُت، ییٚمِس پرٕنۍ آسہِ۔ خۄداے سٕنٛدۍ ولی کم چھِ تہٕ شیطان سٕنٛدۍ ولی کم چھِ۔ اصل ولی گوٚو سُہ، ییٚمِس ولی مانہِ پانہٕ ذاتِ پاکِ حضرتِ جل شانہ و جل ذکرہ، بیٚیہِ ییٚمِس ولی مانہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تتھ پٮ۪ٹھ پرِ اسہِ قرآن پاک چہِ آیتہٕ کہِ قرآن مجید کمن انسانن چھُ ونان یِم ہٮ۪کن ولی ٲسِتھ۔ رسول اللہ صلی اللہ علیہ وسلمو کمن متعلق فرموو کہِ یِم ہٮ۪کن ولی ٲسِتھ۔ اس لیے امہِ پتہٕ چھنہٕ وۄنۍ اسہِ دھوکہٕ کھٮ۪نٕچ کانٛہہ ضروٗرت کہِ فلٲنۍ حض گوٚو ولی، فستٲنۍ حض گوٚو ولی۔ ولی گوٚو سُہ ییٚمِس خۄدا ولی مانہِ۔ ولی گوٚو سُہ ییٚمِس اسلام ونہِ ولی۔ ولی گوٚو نہٕ سُہ ییٚمِس ژٕ تہٕ بہٕ ونو ولی۔ معیار چھُ قرآن مجید، معیار چھُ حدیث رسول صلی اللہ علیہ۔ تمہِ پتہٕ وٲتۍ أسۍ کہِ یِمنٕے ولی کٲملن نِش ہسا چھِ پتہٕ گژھان کرامات ظٲہِر، لیکن کراماتو برونٛٹھ چھُ اکھ چیٖز، تتھ چھِ أسۍ ونان معجزہ۔ تتھ چھِ ونان معجزٕ۔ معجزٕ کم چھِ ہاوان؟ معجزٕ چھِ ہاوان انبیاء علیہم الصلوۃ والسلام۔ پانہٕ پننِس وقتس منٛز یِم پیغمبر آے، یُس تمہِ ساتہٕ دور اوس، تمہِ دورٕ حسابہٕ ہٲے معجزٕ پیغمبر علیہم الصلوۃ والسلام۔ مثال کے طور پر، ییٚمہِ ساتہٕ دور آو حضرت موسیٰ علیہ الصلوۃ والسلام سُنٛد، تمہِ ساتہٕ اوس جادوگری نال وولمُت۔ تمہِ ساتہٕ اوس اکثر جادو چلان۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن قومس دِژ دعوت، تفصیل کرنہٕ بہٕ عرض کینٛہہ، پتہٕ ییٚلہِ مٲدانس منٛز مناظرٕ لوٚگ، اورٕ آے جادوگر۔ ییٚلہِ جادوگر آے، تِمو آسہٕ واریاہ زیادٕ رزٕ انِمژٕ، تِم رزٕ آسہٕ اوٗنٹن پٮ۪ٹھ سوار، ییٖژاہ آسہٕ تِمو رزٕ انِمژٕ۔ 2000 کھۄتہٕ زیادٕ جادوگر ٲسۍ اتھ مقابلس منٛز۔ ییٚلہِ تِمو پننہِ رزٕ ترایہِ، اتھ بنے سرف، یِم سرف چھِ نژان۔ یورٕ چھُ موسیٰ علیہ الصلوۃ والسلام، أمِس چھُ ڈنڈٕ اتھس منٛز، أمِس چھُ عصا اتھس منٛز۔ قرآن مجید چھُ فرماوان، اسہِ ہسا ووٚن موسیٰ علیہ الصلوۃ والسلامس، اے موسیٰ، ژٕ ترٛاو عصہٕ پتھر۔ ییٚلہِ ژٕ عصہٕ ترٛاوکھ پتھر، یہِ پریکٹس تہٕ یہِ تربیت ٲس گۄڈے موسیٰ علیہ الصلوۃ والسلامن رٔٹمٕژ اللہ تعالیٰ ہس نِش۔ لیکن قرآنِ مجید چھُ زٕ لفظ کران استعمال، اکھ چھُ کران حیۃ، بیاکھ چھُ کران ثعبان مبین۔ حیۃ گوٚو لۄکُٹ سۄرُپھ، ثعبان مبین گوٚو بوٚڑ بار ازدہا۔ سُہ ازدہا یُس کٹس اوس یِتھے پٲٹھۍ نینگلاوان۔ لۄکُٹ سۄرُپھ ہیٚکیا نینگلٲیِتھ؟ نہ۔ قرآنِ مجید چھُ أکِس جایہِ ونان حیۃ، بیٚکِس جایہِ چھُ ونان ثعبان مبین۔ ثعبانُن یوت نہٕ کینٛہہ، بلکہِ مبین یعنی واریاہ بوٚڑ ازدہا۔ وۄنۍ چھُ مسلہٕ، تیٚلہِ اوسا یہِ لۄکُٹ سۄرُپھ کِنہٕ تیٚلہِ اوس یہِ بوٚڑ سۄرُپھ، بوٚڑ ازدہا؟ یہِ چھُ قرآنِ مجیدٕے ونان دۄن جاین۔ تیٚلہِ کیٛاہ اوس؟ مفسرینو کرِ مختلف بحث۔ قرآنِ مجید پٔرِو، پتہٕ پٔرِو تَمِکۍ تفاسیر، اہلِ حقن ہٕنٛدۍ تفسیر۔ تِمو لیوٚکھمُت، یُس ہسا یہِ ثعبان مبین ووٚن قرآنِ پاکن، جسمٲنی اعتبار ہسا اوس سُہ واریاہ بوٚڑ، جسمٲنی اعتبار اوس۔ یُس حیۃ اوس، حیۃ گوٚو لۄکُٹ سۄرُپھ، البتہ پکنس منٛز اوس سُہ لۄکٹِس سۄرپھٕ سٕنٛدۍ پٲٹھۍ۔ پکنس منٛز اوس سُہ لۄکٹِس سۄرپھٕ سٕنٛدۍ پٲٹھۍ۔ یہِ کٔرٕکھ اکھ تفسیٖر۔ بیٚیہِ کینٛہہ علماء فرماوان، ییٚلہِ ہسا موسیٰ علیہ الصلوۃ والسلامس طورس پٮ۪ٹھ آو وننہٕ، ژٕ ترٛاو پنُن عصہٕ پتھر، اے موسیٰ علیہ الصلوۃ والسلام۔ امہِ ساتہٕ کٕہٕنٛدِس دربارس منٛز چھُ موسیٰ؟ خداے سٕنٛدِس۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن ترٛوو پنُن عصہٕ پتھر، اتھ بنیاو حیۃ، اتھ بنیاو سۄرُپھ، امہِ ساتہٕ بنیاو نہٕ ازدہا۔ کیازِ امہِ ساتہٕ کٕہٕنٛدِس دربارس منٛز؟ اتہِ توٚر فکرِ ییٚمۍ سٕنٛدِس، ییٚلہِ رۄبہٕ سٕنٛدِس دربارس منٛز، تتہِ چھُ سمجھُن پنُن پان کمزور، تتہِ چھُ سمجھُن پنُن پان لۄکُٹ، تتہِ چھُ سمجھُن پنُن پان معموٗلی۔ اتہِ گوٚو اتھ لۄکُٹ سۄرُپھ۔ لیکن ییٚلہِ یِہوٚے عصہٕ نیوٗکھ فرعون سٕنٛدِس دربارس منٛز، تتہِ بنیاو ثعبان مبین، تتہِ بنیاو اتھ بوٚڑ ازدہا، تتہِ بنیاو بوٚڑ ازدہا۔ ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن ترٛوو عصہٕ پتھر، عصس بنوو بوٚڑ ازدہا۔ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ، تٔمۍ نینگلٲے یِم تمام سۄرپھ، تٔمۍ نینگلٲے۔ یِم جادوگر ٲسۍ، یِمو تمام جادوگرو اوٚن ایمان، یِمو ووٚن، آمنا برب موسیٰ و ہارون۔ اسہِ اوٚن موسیٰ سٲنِس پروردگارس پٮ۪ٹھ ایمان، بیٚیہِ اوٚن ہارون علیہ الصلوۃ والسلام سٲنِس پروردگارس پٮ۪ٹھ ایمان۔ موسیٰ علیہ الصلوۃ والسلامن کوٚر عرض، مرقات المفاتیح منٛز لیکھان ملا علی قاری رحمۃ اللہ تعالیٰ علیہ، یِتھ پٲٹھۍ اسہِ ژھٔرٕے شکلٕے ٲس بنٲومٕژ ولی کٲملن ہٕنٛز، پروردگار عالمیٖنا، تِمن تہِ اوس ریش، اسہِ تہِ تھوٚو تِہنٛدِس نقلس پٮ۪ٹھ ریش۔ ریش مبارک اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ پٮ۪ٹھ کیٛاہ دی پروردگار؟ مرقات المفاتیح منٛز لیوٚکھمُت ملا علی قاری صٲب رحمۃ اللہ تعالیٰ علیہ، ییٚلہِ موسیٰ علیہ الصلوۃ والسلامن ووٚن، اے پروردگار، یِمے آے ژےٚ مقابلہٕ کرنہٕ خٲطرٕ، یِمے آے مےٚ مقابلہٕ کرنہٕ خٲطرٕ، یِمن کِتھ پٲٹھۍ میلیو ہدایت؟ اے موسیٰ علیہ الصلوۃ والسلام، اگرچہِ یِم چٲنِس تہٕ میٲنِس مقابلس منٛز ٲسۍ آمٕتۍ، مگر یِمو اوس ژےٚ ہیوٗ روٗپ کوٚرمُت اختیار، تمہِ موٗجوٗب کوٚرُکھ ہدایت نصیٖب ذاتِ ذوالجلال حضرت اللہ۔ گوٚو، یُس ولی کٲملن ہُنٛد روٗپ کرِ اختیار، خداے سٕنٛدٮ۪ن نیکن ہُنٛد روٗپ کرِ اختیار، اللہ تعالیٰ سٕنٛز رحمت چھِ کُنہِ تہِ ساتہٕ پُرجوش یِوان، یُس تِمن تمہِ منٛز نٮ۪بر کٔڑِتھ ہدایتس کُن چھُ انان۔ یہِ ہوو موسیٰ علیہ الصلوۃ والسلام سُنٛد معجزٕ۔ ییٚلہِ وۄنۍ یہِ دور گُزریاو، امہِ پتہٕ آو دوٚیِم دور حضرت عیسیٰ علیہ الصلوۃ والسلام۔ لیکن امہِ ساتہٕ اوس نہٕ جادوگری ہُنٛد دور، امہِ ساتہٕ اوس طِبُک دور۔ طِب گوٚو ساینسی دور۔ لوٗکھ ٲسۍ طبیبن پٮ۪ٹھ یقیٖن، باقٕے باقٕے چیٖز، لیکن امہِ ساتہٕ اوس وۄنۍ ساینسی اعتبار معجزٕ ضروٗرت کائناتس۔ موسیٰ علیہ الصلوۃ والسلامس کیٛاہ معجزٕ کوٚر اللہ تعالیٰ ہن عطا؟ ییٚلہِ ڈاکٹر تہِ ٲسۍ ترٛاوان، ییٚلہِ شیطان تہِ اوس انسانس ترٛاوان، کیٛازِ مرنہٕ وِزِ نہ یِیَس پتہٕ شیطانٕے تہٕ نہ یِیَس ڈاکٹرٕے، ما چھُ یِوان؟ امہِ ساتہٕ چھِ دۄنوَے ونان کہِ وۄنۍ مۄکلیو۔ لیکن امہِ ساتہٕ اوس عیسیٰ علیہ الصلوۃ والسلام، أمِس کُس معجزٕ اوس اللہ تعالیٰ ہن عطا کوٚرمُت؟ یہِ اوس ونان، "قم بإذن اللہ"۔ اے مرن والی، وۄتھ گژھ کھڑا حُکمہٕ سۭتۍ، حُکُم چھِ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ بیٚیہِ اگر رۄبی طوطہٕ پرندٕ ٲسۍ انان کانٛہہ بنٲیِتھ، تمہِ کہِ پھۄکہٕ سۭتۍ اوس تٔمِس منٛز روح تراوان ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ ییٚلہِ یہِ دور تہِ مۄکلیو، امہِ ساتہٕ اوس طبُک دور، میڈیکل ساینسُک دور، لیکن وۄنۍ آو دور محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تہِ دور پتھ کُن ٲسۍ گُزریمٕتۍ، تِم معجزٕ دِتۍ ذاتِ پاکہِ حضرت اللہ جل شانہ و جل ذکرہ۔ میڈیکل ساینسُک سوال، تتھ تہِ دیُت حضورو جواب۔ جادوگری ہٕنٛدۍ یِم تمام چیٖز ٲسۍ، تِمن ہُنٛد علاج ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم۔ لیکن امہِ ساتہٕ یُس چیٖز کائناتس پٮ۪ٹھ غٲلب اوس، سۄ ٲس زبٲنۍ ہٕنٛز فساحت۔ سۄ ٲس زبٲنۍ ہٕنٛز، یعنی لُکھ ٲسۍ پننِس کلامس پٮ۪ٹھ فخر کران، دپان ٲسۍ، یُس اسہِ چھُ تگان کلام کرُن، یۄس اسہِ چھِ تگان کتھ کرٕنۍ، یۄس سٲنِس کلامس منٛز فصاحت تہٕ بلاغت چھےٚ، یِژھ فصاحت تہٕ بلاغت آسہِ نہٕ بیٚیہِ کُنہِ کلامس اندر۔ کم کم شٲعر گُزرے، کمو کمو شٲعرو ترٛوو قرآنِ مجیدس برونٛہہ کنہِ پنُن پان، دوٚپُکھ، یِژھ فصاحت، یِژھ بلاغت، یُتھ چیٖز ہیٚکہِ نہٕ بیٚیہِ تہِ کائناتس منٛز زانٛہہ کانٛہہ ہٲیِتھ۔ یہِ ہیٚکہِ نہٕ ہٲیِتھ۔ ییٚلہِ کُس کلام آو؟ ییٚلہِ آو قرآنِ مجید۔ قرآنِ مجید ییٚلہِ آو، لوٗکو کوٚر انکار۔ دوٚپُکھ، موسیٰ علیہ الصلوۃ والسلامن ہوو معجزٕ، عیسیٰ علیہ الصلوۃ والسلامن ہوو معجزٕ، حضور کیازِ چھِنہٕ معجزٕ ہاوان؟ قرآنِ مجیدن فرمو، اولم یکفیہم، کیٛاہ یِہنٛدِ خٲطرٕ چھُنا یوٗتاہ زیادٕ کٲفی؟ انا انزلنا علیک الکتاب یتلیٰ علیہم، تۄہہِ پٮ۪ٹھ کوٚر نا اَسہِ قرآنِ مجید نٲزِل یا رسول اللہ صلی اللہ علیہ وسلم؟ کیٛاہ یہِ چھُنا بوٚڑ بار تہٕ زِندٕ معجزٕ؟ کیٛاہ یہِ چھُنا بوٚڑ معجزٕ؟ وۄنۍ دٔپِو تُہۍ، قرآنِ مجید چھا معجزٕ کِنہٕ کِہیٖنۍ نہٕ؟ موسیٰ تہِ درٛاو واپس تہٕ معجزٕ تہِ درٛاو۔ عیسیٰ علیہ الصلوۃ والسلام آو، تٔمِس ساتہٕ ہووُکھ معجزٕ تہٕ معجزٕ تہِ درٛاو۔ لیکن ییٚلہِ کائناتٕکۍ انبیاء، ییٚلہِ کائناتُک پیغمبر آو، محمد رسول اللہ صلی اللہ علیہ وسلم، کائنات ییٖتِس کالس جنتس منٛز تہٕ یہِ قرآن، یہِ معجزے گژھِ نہٕ زانٛہہ ختم۔ گژھِ زانٛہہ ختم؟ قرآنِ مجید ہر ساتہٕ روٗد، ہر ساتہٕ روزِ، جنتس منٛز تہِ گژھِ تلاوت، زٕہٕنۍ گژھِ نہٕ یہِ معجزٕ ختم۔ لیکن امہِ بغٲر تہِ ہٲوۍ معجزٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ کفارو کوٚر سوال، أسۍ مانو تیٚلہِ پیغمبر یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ زانو ژٕ چھُکھ پٔزۍ پٲٹھۍ رۄبہٕ سُنٛد رسول، تیٚلہِ زانو ژٕ چھُکھ پٔزۍ پٲٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ ہٲیِو معجزٕ۔ معجزٕ کُس ہٲیِو؟ یہِ حض گٔے زوٗن، اتھ زوٗنہِ گژھنَے زٕ ٹُکرٕ گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ کائناتٕکۍ یِم ساینس دان وٲتۍ زوٗنہِ پٮ۪ٹھ، پتہٕ وٲتیا یا نہ وٲتیا، تَمِچ صحیح انفارمیشن نہٕ آسہِ تاہم تِم پٔزۍ پٲٹھۍ وٲتیا تور یا نہ وٲتیا تور، لیکن أسۍ بنٲے تٔمِس نبی سٕنٛدۍ اُمتی پروردگارن، ییٚمۍ بنہٕ کنے اتھ زوٗنہِ سٕنٛدۍ زٕ حصہٕ کٔرِتھ۔ ییٚمۍ اتھ سٕنٛدۍ، اسہِ ہٲیِو معجزٕ۔ کُس معجزٕ؟ معجزٕ ہٲیِو، یتھ زوٗنہِ گژھن زٕ ٹُکرٕ گژھٕنۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ قرآنِ مجیدن کوٚر اوٚکنُے اشارٕ، اقتربت الساعة وانشق القمر، قیامت چھےٚ یِنہٕ واجِنۍ واریاہ زیادٕ قریب یا رسول اللہ صلی اللہ علیہ وسلم۔ زوٗنہِ گژھن زٕ ٹُکرٕ، زوٗنہِ گژھن۔ ییٚلہِ حضوٗرو انگُشتانِ مُبارکہٕ سۭتۍ اشارٕ کوٚر، زوٗنہِ گٔے زٕ ٹُکرٕ۔ زٕ ٹُکرٕ یٲتۍ نہٕ کینٛہہ، باسان اوس اکھ ٹُکرٕ چھُ أکِس بالس پٮ۪ٹھ تہٕ بیٛاکھ ٹُکرٕ چھُ بیٚکِس بالس پٮ۪ٹھ۔ یہِ کوٗتاہ بوٚڑ معجزٕ چھُ۔ لیکن ییٚلہِ نہٕ کُفارن کِہیٖنۍ چلیو، تِمو دوٚپ، "هذا سحر مبين"، اتھ زوٗنہِ پٮ۪ٹھ تہِ کوٚر جادو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ زوٗنہِ پٮ۪ٹھ تہِ چلو جود، نعوذ باللہ من ذالک، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یِمن ربِ کائناتن علم اوس عطا کوٚرمُت، تِم ٲسۍ بسان مدینہ منورس اندر، تِم ٲسۍ نہٕ بسان مکہ شریفس اندر۔ ییٚلہِ پتہٕ تور نیوٗ تشریف محمد رسول اللہ صلی اللہ علیہ وسلم، تتہِ ٲسۍ یہودین ہٕنٛدۍ بٔڑۍ بٔڑۍ علماء بسن وٲلۍ، تتہِ ٲسۍ یہودین ہٕنٛدۍ بٔڑۍ بٔڑۍ عٲلم روزن وٲلۍ۔ یِموٕے عٲلمو منٛز آو اکھ بوٚڑ عٲلم، ییٚمِس ناو اوس عبداللہ بن سلام رضی اللہ تعالیٰ عنہ۔ امام بخارین روایت درج کٔرمٕژ۔ ییٚلہِ حضوٗرو تور نیوٗ تشریف، انس بن مالک فرماوان، مےٚ ووٚن عبداللہ بن سلام رضی اللہ تعالیٰ عنہ۔ دور تھٲیزیو یاد، کُس؟ موسیٰ سٕنٛدِس منٛز اوس جادو، عیسیٰ علیہ الصلوۃ والسلامس منٛز میڈیکل ساینسُک دور۔ پتہٕ ییٚلہِ حضوٗر آے، اتھ منٛز اوس فصاحت تہٕ بلاغتُک دور، یعنی کلام کرنُک کیٛاہ معیار چھُ، یہِ دور اوس غٲلب۔ ییٚلہِ وۄنۍ حضوٗرو تشریف نیوٗ مدینہ منورہ، اتہِ چھُ عبداللہ بن سلام رضی اللہ تعالیٰ عنہ۔ عبداللہ بن سلام فرماوان، بخاری شریفٕچ روایت، بہٕ ہسا اوسُس امہِ ساتہٕ باغس منٛز پھل والان، میوٕ والان۔ یورٕ گٔیہِ کرٛیکھ، یا رسول اللہ، یتھ مدینہ منورس منٛز اوٚن تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تمام لُکھ سیٚدے، ییٚلہِ تمام لُکو نیوٗ تشریف، مےٚ دوٚپ، بہٕ تہِ وٕچھن، یہِ چھا سُے پیغمبر پٔزۍ پٲٹھۍ، یُس اَسہِ پوٚرمُت چھُ توراتس اندر، یُس اَسہِ پوٚرمُت چھُ انجیلس اندر؟ اگر یہِ سُے پیغمبر آسہِ، مےٚ یی فوراً سمجھ، یہِ چھُ سُے پیغمبر، یہِ چھُ سُے۔ فرمون، مےٚ ترٛٲو أتی پنٕنۍ کٲم تہٕ بہٕ گوس۔ ییٚلہِ بہٕ تور ووتُس، مےٚ یُتھُے چہرے مُبارکس پٮ۪ٹھ پیٚیہِ نظر، مےٚ دوٚپ، رۄبہٕ سٕنٛز رٕے یہِ چہرے مُبارک ہیٚکہِ نہٕ ٲسِتھٕے ابزٲرۍ سُنٛد چہرے مُبارک۔ مےٚ آو سُہ سورُے نقشہٕ برٛونٛہہ کنہِ، یُس مےٚ کِتابن منٛز پوٚرمُت اوس۔ مےٚ دوٚپ، پٔزۍ پٲٹھۍ یِہوٚے چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بُتھ وٕچھتھٕے توٚر مےٚ فِکرِ، یہِ گژھِ آسُن پٔزۍ پٲٹھۍ محمد۔ أنٛدرۍ کِنی دِژٕم دِلن گوٲہی۔ وۄنۍ دوٚپ مےٚ، چلو، چہرے مُبارک چھُ ونان، یہِ گژھِ آسُن پیغمبر آخر الزمان صلی اللہ علیہ وسلم۔ لیکن وۄنۍ ییٚلہِ کلام کرِ محمد رسول اللہ صلی اللہ علیہ وسلم، عربس منٛز اوس نا کلام یِوان ماننہٕ۔ عرب کیٛاہ گوٚو؟ اَسہِ چھِ ونان عجمی اَمہِ موٗجوٗب، عربی چھِ ونان عجمی مطلب گوٚو کٔلۍ۔ تِم چھِ ونان عجمیَس، تُہۍ چھِو کٔلۍ، تُہۍ چھِو گوٗنٛگے، تۄہہِ چھو نہٕ کتھٕے تگان۔ کتھ چھِ تگان عربٕکۍ نٕے یٲژ، کیازِ عربی زبٲنۍ چھےٚ تہِ فصاحت تہٕ بلاغت۔ تتھ چھےٚ تہِ پٔزۍ پٲٹھۍ فصاحت تہٕ بلاغت۔ تتہِ چھِ سٕہہ یٲتۍ 550 ناو عربس منٛز، سٕہہ یٲتۍ، باقین ہٕنٛز چھنہٕ۔ تتہِ چھُ ففروا تہِ، سُہ تہِ گوٚو دور، نہ پرٛژھِو مُفتی صٲبس۔ وسارعوا، ہُتھ منٛز چھِ الگ چاشنی، یتھ منٛز چھےٚ، ہُتھ چھُ الگ مطلب، یتھ چھُ الگ مطلب۔ أمۍ دوٚپ عبداللہ ابن سلامن، وۄنۍ وٕچھِ ہا بہٕ کلام کمہِ لیولہِ ہُنٛد کرِ محمد صلی اللہ علیہ وسلم۔ ییٚمِس کٲنٛسہِ عٲلمس برونٛہہ کنہِ آسہِ تقریر کرُن، سُہ کِتھ چُنہِ پنٕنۍ لفظ؟ چُنہِ نا؟ ییٚتہِ چھُ اسمبلی منٛز آسان کٲنٛسہِ تقریر کرُن، تٔمِس چھُنہ آسان ورقس پٮ۪ٹھ لیکھِتھ۔ لیکن یُس زبٲنۍ وول، فصاحت وول، علمہٕ وول، سُہ چھُنہٕ بعض دفعہ لیکھِتھ نِوان، سُہ چھُ زبٲنی کران۔ لیکن الفاظ کیُتھ چُنہِ سُہ أکِس عٲلمس برونٛہہ کنہِ؟ برونٛہہ کنہِ چھُ عبداللہ ابن سلام، یہِ چھُ یہوٗدی عٲلم۔ حضوٗرن چھُ وۄنۍ کلام کرُن۔ ییٚلہِ معراجس نیوٗکھ تشریف، تتہِ یُس کلام کوٚر، سُہ تھاوٕ بہٕ فی الحال أتی، سُہ ونو تٔتھۍ موقعس پٮ۪ٹھ انشاءاللہ۔ لیکن وۄنۍ ییٚلہِ کلام کوٚر رسول اللہ صلی اللہ علیہ وسلمو، عبداللہ ابن سلام کتھ چھُ پراران؟ یہِ چھُنہ کلامسٕے پراران، بہٕ وٕچھٕ ہا کلام کیُتھ کرِ محمد صلی اللہ علیہ وسلم۔ فرموو، یقین گوٚو مےٚ، یہِ گژھِ آسُن پیغمبر، چہرے مبارک وٕچھتھٕے۔ کیازِ اتھ اوس اللہ تعالیٰ ہن ووٚنمُت، والضحى والليل إذا سجى۔ ییٚتہِ مُختٔلِف ترجم تہٕ مُختٔلِف تفسیٖر، تتہِ اکھ یہِ تفسیٖر، مےٚ حض چانہِ ییٚمہِ روشن چہرُک قسم یا رسول اللہ صلی اللہ علیہ وسلم، والليل إذا سجى، بیٚیہِ چھُم یِمن چانٮ۪ن زُلفِ مُبارکن ہُنٛد قسم یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمہِ چہرے انورُک قسم خدا کھیٚیہِ، یِمن زُلفِ مُبارکن ہُنٛد قسم خدا کھیٚیہِ، سُہ چہرے مُبارک کیُتھ آسہِ بنومُت ذاتِ پاکہِ حضرتِ۔ ییٚلہِ مےٚ کلام کوٚر رسول اللہ صلی اللہ علیہ وسلم، تیٲری کٔرِتھ ما چھِ آمٕتۍ؟ کوٚرُکھ کلام یِتھ پٲٹھۍ کران ٲسۍ۔ فرمووُکھ، یا ایھا الناس افشوا السلام۔ لوٗکو، سلام کٔرِو عام۔ یُس وَتہِ سمکھیو، تس ٲسِو سلام کران۔ لۄکُٹ سمکھِن، بوٚڑ سمکھِن، پانس تھوٚد ٲسِن، پانس بۄن ٲسِن، یُس تہِ سمکھیو تس کٔرۍزیو سلام۔ وَأَطْعِمُوا الطَّعَامَ، وَأَطْعِمُوا، بیٚیہِ ٲسۍزیوکھ لوٗکھ کھیٛاوان تہٕ چاوان۔ وَصَلُّوا بِاللَّيْلِ وَالنَّاسُ نِيَامٌ۔ تَمہِ ساتہٕ کٔرۍزیو رۄبہٕ سٕنٛز عبادت، ییٚمہِ ساتہٕ لوٗکھ آسن شۄنٛگتھٕے آسان۔ تَدْخُلُوا الْجَنَّةَ بِسَلَامٍ، جنتس ژانیو پروردگار سلامتی سان۔ جنتس ژانیو۔ یہِ کُس چھُ بوزان؟ عبداللہ بن، وٕچھِو وۄنۍ چاشنی کیٛاہ ٲس۔ یا ایھا الناس افشوا السلام۔ الفس تہٕ میٖمس پٮ۪ٹھ گوٚو گۄڈٕنیُک جملہٕ ختم، گوٚوا؟ واطعموا الطعام، کتھ پٮ۪ٹھ گوٚو ختم؟ الف تہٕ میٖمس پٮ۪ٹھ۔ وصلوا باللیل والناس نیام، الفس تہٕ میٖمس پٮ۪ٹھ۔ تدخلوا الجنۃ بسلام، الفس تہٕ میٖمس پٮ۪ٹھ گوٚو جملہٕ ختم۔ یہِ چھِ ترمذی منٛز روایت۔ عبداللہ ابن سلام چھُ وٕچھان چہرے مبارکس، دوٚپُن، واللہ، یِہوٚے گژھِ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ تیٲری نہٕ، کُنہِ جایہِ نہٕ لیکھِتھ، بلکہِ عام پٲٹھۍ کوٚر کلام محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ کلامس چھُ یوٗتاہ مٔدریار، اتھ کلامس چھِ ییٖژاہ چاشنی، یِہوٚے گژھِ آسُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ دوٚپُن، وۄنۍ حظ چھِ مےٚ کینٛہہ سوال یا رسول اللہ۔ وۄنۍ چھِ مےٚ، مگر سۭتی ووٚنُن، انی سائلک عن ثلاث لا یعلمہن الا نبی۔ اے اللہ کے نبی، مےٚ چھِ ترٛےٚ سوال کرٕنۍ، تِمن ترٛٮ۪ن سوالن ہُنٛد جواب نیرِ نہٕ کٲنٛسے بیٚیہِ، سُہ نیرِ صرف پیغمبر علیہ الصلوۃ والسلام۔ سُہ نہ حظ ہیٚکہِ نہٕ عام نفر دِتھ کِہیٖنۍ۔ فرمونس، وَن سا، کم ترٛےٚ سوال؟ أمۍ ووٚن نا اورے، سُہ ہیٚکہِ نہٕ پیغمبرو بغٲر ہیٚکہِ نہٕ کٕہٕنۍ ؤنِتھ۔ فرموس، مےٚ ؤنِو گۄڈٕنِچ علامت کۄس آسہِ قیامتٕچ یا رسول اللہ صلی اللہ علیہ وسلم؟ کٔژ گٔے؟ تُہۍ وٕچھزیو معجزٕ، معجزو سۭتۍ چھا گمراہ گژھان العیاذ باللہ کانٛہہ؟ ییٚلہِ معجزو سۭتۍ گمراہ گژھان، تیٚلے چھُ قرآن پاک معجزو سۭتۍ بٔرِتھ۔ ییٚتہِ وعظ کُس آو اُمتس پرنہٕ؟ ژےٚ کتہِ چھُے پوٚرمُت؟ ژےٚ کتہِ چھے پاے؟ یِم 15-15 ؤری، 10-10 ؤری یِمو کِتابنٕے سۭتۍ پنٕنۍ زندگی گُزٲر، تِمنٕے چھِ ہیٚچھناوان لُکھ یِمن کیٛاہ چھُ پرُن۔ قرآن پاک چھُ معجزو سۭتۍ بٔرِتھ۔ وٕچھِو معجزٕ، معجزٕ سۭتۍ چھُ یقیٖن محکم گژھان، معجزو سۭتۍ چھُ یقیٖن بڑان، معجزو سۭتۍ چھُ ایمان تازٕ گژھان، ییٚلہِ یِم بوزو انشاءاللہ۔ گۄڈٕنِچ علامت کۄس حظ یا رسول اللہ؟ کمِچ؟ قیامتٕچ۔ کٔژ سوال گٔے؟ دوٚیِم، اہلِ جنتی کُس غذا کھٮ۪ن جنتس اژنہٕ وِزِ یُس تِمن گۄڈٕنیُک غذا آسہِ تھوٚومُت ذاتِ ذوالجلالِ حضرت اللہ؟ خدایا، اَسہِ سارنٕے تھاو نصیٖب۔ گۄڈٕنیُک غذا کیٛاہ حظ آسہِ تِہُنٛد؟ کٔژ سوال گٔے؟ ترٛیٚیِم سوال، کُنہِ ساتہٕ کیٛازِ نیٚچوٗ آسان، کوٗر آسان مٲلِس ہِش تہٕ کوٗر آسان ماجہِ ہِش، نیٚچوٗ آسان ماجہِ ہیوٗ، کُنہِ ساتہٕ آسان نیٚچوٗ تہٕ کوٗر مٲلِس ہِش؟ یعنی کُنہِ ساتہٕ رلان بچس مٲلِس سۭتۍ انہار، کُنہِ ساتہٕ رلان تٔمِس ماتامال کٮ۪ن سۭتۍ رلان۔ چھِنہ ونان کُنہِ ساتہٕ، یہِ چھُنہٕ رلان تۄہہِ سۭتۍ، یہِ کیٛاہ سا چھُ رلان ماتامال کٮ۪ن سۭتۍ؟ یہِ نہ حظ چھُنہٕ ژےٚ سۭتۍ رلان، یہِ چھُ رلان ماجہِ سۭتۍ۔ ماجہِ ونان کُنہِ ساتہٕ، یہِ چھُنہٕ رلان ژےٚ سۭتۍ، یہِ چھُ رلان مٲلِس سۭتۍ۔ سوال کرن وول کُس؟ عبداللہ بن۔ امہِ سوالُک تعلق کتھ سۭتۍ چھُ؟ تَلہٕ حظ کتھ علمس سۭتۍ چھُ؟ نہ چھُ امہِ سوالُک تعلق جادوگری سۭتۍ، ما چھُ؟ نہ چھُ امہِ سوالُک تعلق بیٚیہِ کُنے سۭتۍ۔ امہِ سوالُک تعلق چھُ میڈیکل ساینسس سۭتۍ۔ امہِ ساتہٕ اوس نہٕ میڈیکل ساینسُک زمانٕے کُنہِ۔ امہِ ساتہٕ اوسا کُنہِ؟ مگر یِم وٕنکیٚس تہِ ساینس دان اسلام چھِ انان، تِم چھا چانہِ تہٕ میانہِ سۭتۍ انان؟ تِم کٕہٕنٛدِ سۭتۍ انان؟ تِم چھِنہٕ چٲنۍ تہٕ میٲنۍ عمل وٕچھِتھ ایمان انان کہِ رٹسنُک مسلمان چھُ یوٗتاہ نیک، یوٗتاہ نیک کہِ أمِس سُنٛد کردار وٕچھِتھ، یا ییٚتیُک یہِ مولوی صٲب چھُ یا کٔشیٖرِ ہُنٛد کردار چھُ تیُتھ، ییٚتہِ اوس شراب کوٚرمُت حرام پروردگارن، ییٚتہِ چھِ بٲتلن ہٕنٛز بٲتلہٕ یِوان چٮ۪نہٕ۔ چون تہٕ میون کردار وٕچھِتھ انہٕ نہٕ تِم ایمان؟ انہٕ حظ؟ ییٚلہِ تِم سٲنۍ حالت وٕچھن، تِم دپن، یہِ چھُنہٕ اسلام۔ سانہِ سۭتۍ چھِ وٕنکیٚس لُکھ اسلام نِش دوٗر گژھان، سانہِ سۭتۍ چھِنہٕ اسلامس نزدیٖک یِوان کینٛہہ۔ بلکہِ تِم ییٚلہِ وٕچھان چھِ، ییٚلہِ تُہۍ ساینٹسٹن ہُنٛد ایمان وٕچھِو، ییٚلہِ تُہۍ کِتابہٕ پٔرِو، کٔمۍ کِتھ پٲٹھۍ اوٚن ایٖمان؟ تِم چھِ وَنان، اَسہِ ہسا اوٚن ایٖمان، یُس قرآنِ پاکن ساینسی اسلوٗب چھُ کوٚرمُت قرآنِ مجیدس منٛز قٲیِم۔ کیٛاہ اسلوٗب؟ اولم یر الذین کفروا۔ کیٛاہ یِم کٲفِر چھِنا وٕچھان، یۄس یہِ زٔمیٖن تہٕ آسمان اوس، یِم ٲسۍ پانہٕ ؤنۍ رلٲیِتھ، یِم ٲسۍ پانہٕ ؤنۍ رلٲیِتھ۔ پتہٕ ہسا گوٚو اکھ دھماکہٕ، اکھ آواز گٔیہِ، زٔمیٖن ہٕنٛز کھنٛڈ پیٚیہِ بۄن کُن، آسمان کھوٚت۔ ساینسن ییٚلہِ تحقیٖق کٔر، تِمو دوٚپ، برابر اوس زٔمیٖن تہٕ آسمان رلٲیِتھ، لیکن از برونٛٹھ 1400 ؤری اوس نہٕ ساینسُک دورٕے کُنہِ، تَمہِ ساتہٕ کٔمۍ ووٚن یہِ زٔمیٖن تہٕ آسمان اوس رلٲیِتھ؟ یہِ ہسا چھُ پٔزۍ پٲٹھۍ کٔمۍ سُنٛد کلام؟ ذاتِ ذوالجلالِ حضرتِ کہِ خۄدا چھُ وَنان، از برونٛٹھ 1400 ؤری کہِ یہِ زٔمیٖن تہٕ آسمان اوس اِکوَٹہٕ۔ پتہٕ ہسا گٔے اکھ آواز کہِ آسمان گوٚو ہیوٚر کُن، زٔمیٖن آو۔ یہِ چھُ سورہ توبہس منٛز۔ یُس وۄنۍ یہِ سوال کوٚر عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ، نیٚچوٗ کیٛازِ آسان کُنہِ ساتہٕ مٲلِس ہیوٗ، کُنہِ ساتہٕ آسان، کوٗر کیٛازِ کُنہِ ساتہٕ آسان ماجہِ ہِش، کُنہِ ساتہٕ آسان مٲلِس ہِش؟ امہِ سوالُک تعلق کتھ علومن سۭتۍ چھُ؟ یہِ چھُ میڈیکل ساینسس سۭتۍ۔ ییٚلہِ وٕنہِ کیو میڈیکل ساینس پرن والیو وُچھ، تِمو دوٚپ، از برونٛٹھ 1400 ؤری کتہِ ٲسۍ یِم چیٖز پاے؟ یہِ ہسا چھُ پٔزۍ پٲٹھۍ، وما ینطق عن الہوی ان ھو الا وحی یوحی۔ کہ حضورو ییٚلہِ تہِ کلام کوٚر، ییٚلہِ حُکم آو از طرفہِ حضرت اللہ جل شانہ و جل ذکرہ، تیٚلہِ ووٚنُکھ اُمتس، یتھ چیٖزس چھُ یہِ جواب، تیٚلہِ دِتۍ شریعتٕکۍ حُکم محمد رسول اللہ۔ اے عبداللہ ابن سلام، مےٚ نِش آو وُنۍ جبریٖل، ییٚمۍ چانٮ۪ن ترٛٮ۪نوٕنی سوالن دیُت جواب۔ گۄڈٕنِچ قیامتٕچ علامت کۄس حظ؟ مشرق منٛز نیرِ نار، یُس لوٗکن مغربس کُن کرِ جمع، شامس کُن۔ یُس لوٗکن شامس کُن کرِ، مغربس کُن کرِ جمع۔ یہِ چھے گۄڈٕنِچ علامت۔ تَمہِ ساتہٕ اوس یہِ اَکُے مُلک، وٕنکیٚس بنیٛاو اَتھ اُردُن، وٕنکیٚس بنیٛاو اَتھ فلسطیٖن، وٕنکیٚس بنے تَتھ واریاہ مُلک، لبنان، باقٕے باقٕے چیٖز۔ گۄڈٕنِچ علامت، ییٚلہِ نار نیرِ مشرق منٛزٕ، واتہِ کوٚت؟ مغربس تام۔ دوٚیِم سوال، جنتی کُس غذا کھٮ۪ن گۄڈٕنیتھ جنتس اندر؟ اے عبداللہ ابن سلام، تِم کھٮ۪ن گۄڈٕنیُک غذا گاڈِ ہُنٛد کرٛیٚہن ماز۔ یۄس گاڈ چھےٚ نا مچھلی، تٔمۍ سُنٛد کرٛیٚہن ماز آسہِ گۄڈٕنیُک غذا اہلِ جنتین جنتس منٛز۔ تَمہِ پتہٕ ترٛیٚیِم سوال، کُنہِ ساتہٕ کیٛازِ چھُ ماجہِ ہیوٗ؟ اذا سبک ماء الرجل ماء المرأة، ییٚمہِ ساتہٕ زٕ بٲژ پانہٕ ؤنۍ نزدیٖکی کران، اگرے مردٕ سُنٛد آب، مردٕ سُنٛد یتھ پٮ۪ٹھ بچہِ بناوان پروردگار، سُہ گوٚو غٲلب، سُہ گوٚو زیادٕ، تیٚلہِ بنایہِ بچس مٲلِس ہیوٗ پروردگار۔ یہِ کُس چھُ وَنان؟ محمد۔ اگر مٲلِس سُنٛد سُہ نُطفہٕ زیادٕ اوس، تیٚلہِ بنایہِ بچس مٲلِس ہیوٗ پروردگار۔ اگرے ماجہِ ہُنٛد زیادٕ اوس، تیٚلہِ بنایہِ أمِس بچس ماجہِ ہیوٗ تہٕ ماتامال کٮ۪ن ہیوٗ پروردگار۔ یعنی ماجہِ ہیوٗ۔ گوٚو اکھ۔ شاہ ولی اللہ محدث دہلوی، شاہ عبدالحق دہلوی رحمۃ اللہ علیہ فرماوان، اتہِ چھےٚ بیٛاکھ کتھ تہِ مُراد، اکھ گوٚو زیادٕ آسُن، اکھ گوٚو زیادٕ آسُن۔ دوٚیِم، اتہِ چھُ آمُت اذا سبق ماء الرجل یا اذا سبق ماء المرأة، ییٚلہِ سبقت نِیہِ۔ سبقت مطلب کیٛاہ گوٚو؟ سبقت کیٛاہ گوٚو؟ سبقت گوٚو برونٛہہ گژھُن، ویری گُڈ۔ سبقت کیٛاہ گوٚو؟ ہے، ہُمۍ ہسا نی أمِس نِش سبقت۔ سبقت مطلب گوٚو برونٛٹھ گژھُن، پتہٕ سُہ کم ٲسِن یا زیادٕ ٲسِن۔ اگر ہسا مردٕ سُنٛد برونٛٹھ ووت رحمس منٛز، تیٚلہِ آسہِ بچہِ کٔمِس ہیوٗ؟ مٲلِس ہیوٗ، مردس ہیوٗ۔ اگر ماجہِ ہُنٛدُے برونٛٹھ ووت، تیٚلہِ کٔمِس ہیوٗ آسہِ؟ ماجہِ ہیوٗ۔ ییٚلہِ عبداللہ ابن سلامن یہِ وُچھ، اچھا، دِتُکھ تَمہِ ساتہٕ جواب۔ اگر یہِ العیاذ باللہ غلط آسہِ ہے، وٕنکیُک ساینس کیٛاہ وَنہِ ہے؟ نعوذ باللہ، حضوٗرو چھُ دیُتمُت، یہِ نہ سا چھُنہٕ پوٚز۔ نعوذ باللہ۔ حالانکہ ساینس اگر اتھ بالفرض والمحال غلط تہِ مانہِ، ہم پھر بھی مانیں گے حضور کی بات صلی اللہ علیہ وسلم۔ أسۍ چھِنہٕ خۄدا تہٕ نبی مانان ساینس کِس بُنیادس پٮ۪ٹھ، تیٚلہِ نَے چھُنہٕ ایٖمانٕے۔ أسۍ چھِنہٕ حضوٗر مانان ساینس کِس بُنیادس پٮ۪ٹھ۔ بات آ رہی ہے سمجھ میں؟ اگر بالفرض والمحال وٕنکیٚس ساینس کُنہِ چیٖزس چھُنہ اعتراض تہِ کران قرآنِ مجیٖد کِس یا شریعت کِس، لیکن یِنہٕ وول وقت آسہِ ییٚلہِ تِم پتہٕ ونن سٲنۍ تحقیٖق بدلے، شریعتٕے چھُ ٹھیٖک اوسمُت۔ ییٚلہِ وۄنۍ آز چھِ ساینس دان وٕچھان، تِم تہِ چھِ یِہوٚے کتھ ونان کہِ اگر ہسا ہُمۍ سُنٛد نطفہٕ گۄڈٕنیتھ واتہِ تہٕ تیٚلہِ بنہِ مٲلِس ہیوٗ، اگر ییٚمۍ سُنٛد واتہِ تہٕ تیٚلہِ بنہِ ماجہِ ہیوٗ۔ عبداللہ ابن سلام گوٚو کھڑا رضی اللہ تعالیٰ عنہ، دوٚپُن، اشہد ان لا الہ الا اللہ۔ ترٛٮ۪نوٕنی سوالن دیُتُتھ صحیح جواب یا رسول اللہ صلی اللہ علیہ وسلم۔ اشہد ان لا الہ الا اللہ، بہٕ چھُس گوٲہی دِوان کانٛہہ چھُنہٕ معبوٗد سوائے ذاتِ پاکِ حضرت اللہ، وانک رسول اللہ، ژٕے چھُکھ ربِ کائنات سُنٛد رسول صلی اللہ علیہ۔ مگر یا رسول اللہ صلی اللہ علیہ وسلم، وۄنۍ حض چھُم عرض، بہٕ اَنہٕ ایمان، بہٕ اَنہٕ اسلام، مگر تۄہہِ چھُو پتہ یِم یہوٗد، یِم کۭتیاہ چھِ بہتان لگاوَن وٲلۍ، یِم کۭتیاہ چھِ پٔتۍ کِنۍ الزام لگاوَن وٲلۍ۔ بہٕ چھُس یہوٗدی مسلکس، مذہبس سۭتۍ تعلق تھاوَن وول انسان۔ تُہۍ کٔرِو کٲم، ییٚلہِ یِم یہوٗد یِن، بہٕ روزٕ پردس ژھایہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ ؤنۍزیو یِمن، تۄہہِ منٛز کیُتھ چھُ عبداللہ ابن سلام۔ تُہۍ ؤنۍزیو یِمن، تۄہہِ منٛز کیُتھ چھُ عبداللہ ابن سلام۔ ییٚلہِ عبداللہ ابن سلام روٗد پردس ژھایہِ تہٕ یورٕ آیہِ یہوٗد۔ ؤنِو سا، تۄہہِ منٛز کُس چھُ عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ؟ یِمو ووٚن، سُہ حض چھُ رُت، رُتُے یوت نہٕ، رُتہِ سُنٛد رُت، رُت سُنٛد رُتُے یوت نہٕ، ہوا سیدنا، بلکہِ سُہ چھُ سون زیُٹھ، تٔمۍ سُنٛد مول تہِ اوس اَسہِ زیُٹھ۔ سُہ حض چھُ بڑٕ بہتریٖن انسان یا رسول اللہ۔ حضوٗرو فرموو، اگر وۄنۍ تٔمۍ اوٚن ایمان، تُہۍ کیٛاہ وَنان تیٚلہِ؟ فرمووُکھ، تٔمۍ نِش دِیٖنَس العیاذ باللہ نجات ذاتِ ذوالجلالِ حضرت اللہ۔ دوٚپُکھ، سُہ نہ حض کرِ نہٕ نعوذ باللہ یہِ، سُہ حض چھُ رُت، بلکہِ رٕتہِ سُنٛد رُت۔ بیٚیہِ چھُ سون آقا تہٕ سون زیُٹھ سُہ، سُہ کرِ نہٕ یہِ۔ حضوٗرو تُل پردٕ تھوٚد، وَلہٕ نیر نٮ۪بر، عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ، ہاو یِمن پنُن روے۔ ییٚلہِ عبداللہ ابن سلام درٛاو نٮ۪بر پردٕ منٛز، تٔمۍ ووٚن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ ییٚلہِ أمۍ یہِ پوٚر، یہوٗدۍ کیٛاہ گٔژھۍ وۄنۍ وَنٕنۍ؟ مگر وٕچھِو، تِمو دوٚپ، ہذا شرنا، یہِ چھُ ساروی کھۄتہٕ زیادٕ شریٖر، بلکہِ مول تہِ اوسُس شریٖر، بلکہِ مول تہِ اوسُس شریٖر۔ یہِ نہ حض چھُنہٕ اَسہِ منٛزٕ، بلکہِ یوٚب سُنٛد مول تہِ اوس غلط، یہِ تہِ چھُ نعوذ باللہ من ذالک غلط۔ حضوٗر، أمۍ پوٚر عبداللہ ابن سلامن، فرمووُن، اَمہِ کُے اوس مےٚ خوف یا رسول اللہ صلی اللہ علیہ وسلم، کہِ اگر بہٕ ڈائریکٹ یِم تۄہہِ نِش تہٕ پتہٕ یی میون قوم، یِم لگاوَن مےٚ پٮ۪ٹھ الزام، یِم لگاوَن مےٚ پٮ۪ٹھ الزام۔ توے چھِ الزام آمٕتۍ لگاونہٕ پیغمبرن پٮ۪ٹھ تہِ، الزام آے لگاونہٕ صحابہٕ صٲبن پٮ۪ٹھ تہِ، الزام آے لگاونہٕ ولی کٲملن پٮ۪ٹھ تہِ، الزام آے لگاونہٕ اولیاء کرامن پٮ۪ٹھ تہِ۔ یِمن الزامن چھُنہٕ آسان کھوژُن۔ فرمووُکھ، اَمہِ کُے اوس مےٚ خوف یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ہوو اکھ معجزٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚکِس جمعہس پٮ۪ٹھ تہِ پکناوو یِہوے انشاءاللہ الرحمن برونٛٹھ۔ اللہ تعالیٰ دِیِن اَسہِ ؤنِتھ بوٗزِتھ عمل کرنُک توفیق۔ اللہ تعالیٰ دِیِن، کٔرِن سٲنۍ ہم تہٕ غم دوٗر۔ کیا قبرستان کا گھاس کاٹ کر جانوروں کو ڈالنا جائز ہے؟ نہ۔ قبرستانس منٛز یُس گاسہٕ چھُ آسان، دپان ہر کانٛہہ چیٖز چھُ خۄداے سٕنٛز ذِکر کران، ہر کانٛہہ چیٖز چھُ خۄداے سٕنٛز۔ ییٖتِس کالس یہِ مقبرُک گاسہٕ چھُنہ تر و تازٕ آسان، تیٖتِس کالس چھُ یہِ تہِ ذِکر کران۔ امہِ ذِکرِ ہٕنٛز برکت چھُ اللہ تعالیٰ کمن، یِم اتھ قبرستانس منٛز چھِنہ آسان، تِمن چھُ امہِ کہِ برکت اللہ تعالیٰ راحتُک معاملہٕ کران۔ اور یہِ چھَنہٕ کانٛہہ ہوٲیی کتھ کینٛہہ۔ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ اَکہِ قبرستان مٔنٛزۍ درٛاے، تِمو ژٔٹ سۄ لوٗر۔ کیٛاہ ژٔٹٕکھ؟ پتہٕ ترٛٲوٕکھ اکھ کھنٛڈ أکِس قبرِ پٮ۪ٹھ، بیٛاکھ ترٛٲوٕکھ۔ فرمووُکھ، ییٖتِس کالس یہِ لوٗر تر و تازہ چھےٚ، تیٖتِس کالس واتہِ یِمن قبرِ والٮ۪ن فٲیدٕ۔ اس لیے یہِ گاسہٕ چھُنہٕ ژٹُن جٲیز کینٛہہ۔ اللہ تعالیٰ کٔرِن تِمن تہِ شفا۔